ساتھیو اسلام علیکم، تۄہہِ آسیو بوٗزمُت شیخ العالم رحمتہ اللہ علیہ سُنٛد کلام، تَتھ منٛز چھِ وَنان تِمہٕ آگٕرۍ ہۄکھَن تہٕ ہٮ۪نَر گرٛٮ۪زَن، ٹنٛگ ژیرٕ پَپَن، ٹنٛگ پَپَن ژیرَن سۭتۍ، وٕچھِو تُہۍ ژوٗنٛٹٮ۪ن سۭتۍ، یِم چھِ اَسہِ اِنجیٖر کُل ییٚتٮ۪تھ. آز چھُ بوٗزتو تُہۍ ڈٮ۪سَمبَرَس منٛز چھِ وٕنۍکٮ۪س اَسہِ تقریٖباً واتَن وٲلۍ، نَومبَر چھُ آزٕ، تُہۍ وٕچھِو یَتھ کیٛاہ حالت چھِ گٔمٕژ تہٕ وٕچھِو آز چھُ یَتھ پٮ۪وان 19 نومبر چھُ آز 2023، یَتھ چھِ اِنجیٖرَس درٛامٕتۍ یِم فرٛوٗٹ، چھُنہٕ سَمجھی یِوان یہِ کیٛاہ دٔلیٖلہ چھِ. یہِ اوس مےٚ اوٚنمُت یہِ کُل پٔتمہِ لَٹہِ اپریلَس منٛز، لاگیو مےٚ یہِ مارچَس منٛز، چھُنہٕ تَران فِکرِ یہِ کُس ذاتھا چھِ یہِ کُل، یہِ چھا ہایبِرٛڈٕے، اَتھ چھا کینٛہہ، اَتھ کیٛاہ چھُ ڈی این اے ماڈِفِکیشَن چھا کٔرِتھ، کیٛاہ چھا کٔرِتھ، یِم ہٮ۪کَن ہاٹِکَلچَر اٮ۪کٕسپٲٹٕے ؤنِتھ. تُہۍ وٕچھِو شیخ العالمَن چھُ تیٚلہِ ووٚنمُت یہِ ٹنٛگ ژیرٕ پَپَن ژوٗنٛٹٮ۪ن سۭتۍ وغٲر وغٲر باقٕے چیٖز. تُہۍ وٕچھِو کیٛاہ چھُ گژھان یَتھ کُلِس، وٕچھِو 19 نومبر 2023 چھُ آزٕ، یَتھ چھِ درٛامٕتۍ یِم اِنجیٖر فصٕل چھُ یَتھ کُلِس. اَسہِ آنٛگنَس منٛز چھُ اَسہِ یہِ کُل، وٕچھِو حظ یہِ لۄکٹُے کُل، یہِ گوٚو اچانک بوٚڑ، یہِ اوس لۄکُٹ پیوٗنٛت اوٚنمُت مارچَس منٛز، یہِ گوٚو اچانک بوٚڑ. اَمے خٲطرٕ بَنووُم ویٖڈیو، مےٚ دوٚپ یِم ہاوو یِم وِوٲرٕس سٲنۍ چھِ تِم وٕچھَن توتہِ، اَب دیکھ سکتے ہیں میرے وِوٲرٕس کے لیے جو کشمیٖری نہیں جانتے ہیں، یہ آج 19 نومبر ہے آج 2022، اور کشمیر کے اندر یہ انجیر کا ہم نے چھوٹا سا پلانٹ لگایا تھا مارچ اپریل میں، اور اچانک اس کی گروتھ ہو گئی اور دسمبر کے ٹائم میں، نومبر میں اس کا فروٹ نکلا ہے.